बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहु कम्यो सोनि म्यानि ब्रम दिथ न्यूनखो सेकि होजिक जई मीन दई त्राव सखमलाल वंद छुनो यवन सेको गई मीन दई कलामी हब्बा खातून आज करब तोहि बायन सत अथ कलामस पे कत वुचो क्या अत कलामस मज वनित हब्बा खातून फरमावन कि कम्यो सोनि म्यानि ब्रम दिथ न्यूनखो गोड़ यह कर सही कि यह क्या कुस कस वन कम्यो सोनि म्यानि ब्रम दिथ न्यूनखो तो ये मे अत पानस फिक्र तौर यह अकल मानवी वन दिलस सनिस नबर क्या माने मे नबरमिस साइडस सह लेन देन नबर कथ बह वन अमुक अंदरून अकल मानवी दिलस वन ये सोन दिल फसान दुनिया किस कुन अजाबस कुनत कुन मसलस कुनत थकस कुन लजीज गजान कुन तकबरस कुन रियाकारी कुन दुनिया किस ऐशो आरामस कुन दुनिया माल कमानस कुन रुश्वत खोरी कुन बेईमानी कुन कैसा वन सही दोस्त अकल मानवी दपान कम्यो सोनि म्यानि ब्रम दिथ न्यूनखो तिज सोन दिल अकल मानवी हंद खातर अत पे हेक बत अंदर अचित कह तो फिलहाल समझ सह दोस्त सोन दिल कर खसी अकल पे जज्वी अकल पे यम गई सोन अकल मानवी हज सोन बनमत तम यम जन अकल मानवी तसवुफस मज सोन मान डार सबन अकिस जय वोनमुत कम सोन रोट मे कथन वनकन पे मे सह बंद याद अम तत उकन इशार कोर्मुत या वारियान जायन सोन कर इस्तेमाल तो सोन वन बिजाती नमन बनमें दोन अकलन यानी अकल खसी तो अकल जज्वी ये इंसान अकल खसी मज तो मान हैवान यानी इत हैवान गुपन गुपन घास वास खेवान गुड़ वुड़ तो तिथे पे ये पे अकल जज्वी कुन तो लगन इबादातन कुन मगर अतन अमिस अकल मानवी अकल मानवी अमिस नाराजी ये अत आलमस मज चलान तिज अकल मानवी अमिस बुलावन कुकुन जबरूतस कुन यानी गौर फिक्रस कुन जबरूत क्या गौर फिक्र बहरहाल जबरूतस नेर ब्या माने तो थोद तो सो तुम दोस्तन पी तो अकल मानवी अमिस तुकुन बुलावन तवे पे अकल मानवी फरियाद कर कम्यो सोनि म्यानि ब्रम दिथ न्यूनखो सानिस दिलस वन सह नुक अम खसी अकल पानस कुन जुजवी अकल पानस कुन तो यह अमि बात हेड लाइन तसा मे कुन यह सह मीन वरासत अकल मानवी वन अत पावरस सह मीन वरासत मे कुन बह त्रे पर्द थोद तमाम राजन बह बना इंसान बह अन तथ लेवल पे ये हयाती मिली अगर यमन दोन सोनन सत रूजुक सह गख ममात नसब रोजन बार वथ थो साथा यखन सही फेर छुना कह तह फेर छुको थावान सको गई नींद नसब रोजन कसूस दरवाज जल थोमुत कुरान अजीम वन दपान वथ्यू नसब रोज छड़ियो मे बहरहाल अत पे बदल पे बह क्या वन अत पे माशोक अमिस रोजन मज पे इंतजार कर मुसरिन जुलुब जई नसब रोज शामन में बासे सुबह बरात देवान गो अरबो अजम मुशलाल दरबागे इरम तुकन चुकन इशार कर अत हब्बा खातून साथा यखन फेर छुना कह तह क्या ओर सा ये मे कुन बी तोथे वातान तन छस नावान जाम छस पोरान हावान छस यो इंद्रोई क्या बंदा वोनमुत शीत थज अकल वन दपान मे ये तैयारी कर्म सह हसा सारी चान खतर मे हसा चोन ये द्रई हावन कि पावर आय क्या कत पत अंदर क्या कर बात कत वन ये कस मज द्रई ये हावन सह कवो वत म्यान मशरावन बी कोरुन फरियाद उकन तो और ये वापस अम दुनिया मज ये वापस
مے کن یہ مانوی عقل أمس بے خطاب کران دپان ژٕ کَوو وَتہٕ میٛانہِ اکھ مٔشراوان ژےٚ کیٛازِ گٔیی تِم وَتہٕ مٔشِتھ یِمو وَتو ژےٚ پَکُن اوسُے مےٚ کُنتھ تہٕ بہٕ ہاوہاے ژےٚ پَتہٕ ژےٚ کَپٲرۍ چھُے پَکُن ذوالجلالَس کُنتھ تِکیٛازِ یہِ چھُ عقلہِ مانوی یَتھ یہِ سورُے یوٚتام اِنسان عقلہِ مانوی حٲصِل کَرِ توٚتام کیٛاہ چھُ یہِ غفلتَس منٛز چلان تِکیٛازِ عقلہِ مانوی چھِ پوٗرٕ پَتہ ذوالجلال کِتھ کٔنۍ یی رَزناونہٕ سُہ کِتھ کٔنۍ گژھِ خۄش تی چھِ أمِس یہِ وَنان دَپان چھِس ژٕ کَوو وَتہٕ میٛانہِ اکھ مٔشراوان یا یہِ تہِ ہٮ۪کوس مانے کٔڑِتھ ژٕ کیٛازِ چھُکھ نہٕ یِوان دیٖنی اِسلامَس کُن ژٕ کیٛازِ چھُکھ نہٕ ذوالجلالَس کُن یِوان ژٕ کیٛازِ چھُکھ نہٕ اِنسٲنیت کِس نوٗرَس کُن یِوان ژٕ کیٛازِ چھُکھ اور دَربٕدَر نَژان اورٕ کیٛاہ میلی ژےٚ یِم دِنے دھوکہٕ لاسٹَس یِم چھی توٚتامَتھ ژےٚ یار یوٚتام ژےٚ صحت چھُے صحت مۄکلیو پَتہٕ ژھٕننے لَت ژھٕننے نٮ۪بر خبر کۭتیاہ چھِ پَتہٕ آسان مٲلۍ ماجہِ ڈولان سڑکَن پٮ۪ٹھ پَتہٕ چھِ شُرۍ وَنان ہے یِمن نسا توٚگ مٲلِس ماجہِ کوٚر نہ ہُہ مٲلِس ماجہِ کوٚر نہ یہِ ییٚلہِ اَتھ حقیٖقتُک نظر دِمو تہٕ اَسہِ کَتہِ دیُت ذوالجلالَن یہِ حقٕے کہِ اگر أسۍ مول موج شانو پٮ۪ٹھ ماز تہِ تُلہِ تھوٚد اگر کٔڑِتھ تہِ ژھٕنن گرِ بے دٲخل تہِ ژھٕنن کٔرِتھ یہِ کَتہِ چھُ اَسہِ حق دیُتمُت خۄداین أسۍ ہٮ۪کو مٲلِس ماجہِ خلاف کینٛہہ ؤنِتھ توٚتام یوٚتام تِم حقچہِ حقچہِ وَتہِ منٛز اَسہِ رُکاوٹ بَنن تَتٮ۪تھ چھُ ؤنِتھ اگر أسۍ آسو یژھان ذوالجلالَس کُن گژھُن تَتہِ تہِ چھُنہٕ اَسہِ مٲلِس ماجہِ پَتہٕ دِل دُکھاوُن کینٛہہ بٔلکہِ بدل پٲٹھۍ چھُ تَتٮ۪تھ کَرُن پَنٕنۍ وَتھ اختیار مگر ناراض گژھن نہٕ تِم گژھٕنۍ کینٛہہ تہٕ یی چھِ أمِس عقلہِ مانوی وَنان دَپان چھِس ژٕ کَوو وَتہٕ میٛانہِ اکھ مٔشراوان ژٕ کیٛازِ چھُکھ نہٕ اَصٕل وَتَن کُن یِوان ژٕ کیٛازِ چھُکھ نہٕ یِوان دیٖنی اِسلامَس کُن ژٕ کیٛازِ چھُکھ نہٕ اِنسٲنیت کِس نوٗرَس کُن یِوان ژٕ کیٛازِ چھُکھ نہٕ ذوالجلالَس کُن یِوان بہٕ ہاوَے ژےٚ کیٛازِ یِہوٚے چھِ اکھ سۄ خاندارِنۍ اکھ یۄس زَن گَرَس شوٗب چھِ پَتہٕ لاگان تَوَے چھِ نیٚبرِ وَنان دَپان اگر ہسا خاندارِنۍ لگار پیٚیہِ تہٕ گرٕ آباد سۄ چھِ یِہوٚے عقلہِ مانوی اَندی یوت سۭتۍ ہیٚکہِ گرٕ آباد گٔژھِتھ یی آو آز تام سَمسارَس منٛز لَبنہٕ ییٚمِس تہِ یہِ عقل ذوالجلالَن عطا کٔر عطا چھِ یہِ کٔرِتھ ییٚمہِ اَمِچ پَتہ پَتہٕ لگٲو کوٚرُن کورٕ کھوژ کوٚرُن گورٕ کھوژ کوٚرُن غورٕ فِکِر کوٚرُن بورٕ فِکِر تہٕ ووت اَتھ عقلہِ پٮ۪ٹھ سُے گرٕ چھُ پَتہٕ آباد گژھان یوٚتامَتھ یہِ بۄنہٕ یِمَن سۄنَن دۄن پٮ۪ٹھ کٲم چھُ کَران یِم سۄنہٕ چھِ أمِس پانَس کُن کھِچان توٚتام چھِ تبٲہی توٚتام ہیٚکہِ نہٕ سُرُخ روٗیہِ گٔژھِتھ کینٛہہ حیٲتی ہیٚکٮ۪س نہٕ تیٖتِس کالَس میٖلِتھ کینٛہہ حیٲتی چھِ مانوی عقلہِ نِش یہِ مےٚ پانَس اَتہِ پَران چھِ پَنُن اکھ لِکھا اکھ وَنان اے دوستہٕ بہٕ صحیح کوٗتاہ آسہٕ بہٕ وَنان غلط کوٗتاہ آسہٕ وَنان یہِ چھُ میٲنِس ذوالجلالَس پَتہ یا تُہۍ بٲے چھِو میانہِ کھۄتہٕ پٔرمٕتۍ لیکھمٕتۍ تُہۍ تہِ ہیٚکِو یہِ فٲصلہٕ کٔرِتھ دَپان بہٕ کیٛاہ چھُس یہِ وَنان یہِ چھا مانوی عقلٕے فریاد کَران کِنہٕ بدل کانٛہہ چھُ فریاد کَران ژٕ کَوو وَتہٕ میٛانہِ اکھ مٔشراوان ژٕ کیٛازِ چھُکھ نہٕ مےٚ کُن یِوان بہٕ ہسا سنٛبھال چون دُنیا تہِ چون آخرت تہِ مےٚ منٛز چھِ یِم پاورٕ ذوالجلالَن کٔرمٕتۍ پٲدٕ اوٚش چھَس ترٛاوان بہہ سالہِ سالے مدن وارو بدن زول تِم ساتھا یکھنو سٕے آدن گوٚژھ یِمو سٕے بادام چشمو خوٗن چھَسو ہاران ژےٚ کَوو گٔیے میٛٲنۍ دٲے بہرحال یِمو چھُ یہِ واریاہ کلام چھُ أمۍ یہِ ووٚنمُت یہِ چھُ یِہوٚے فریادٕے یوت کٔرِتھ التجایی کٔرمٕژ أمۍ اَتھ پنٛنِس پانَس کُن کُلَس پٮ۪ٹھ چھُنہ یہِ سورُے پنٛنِسٕے پانَس پٮ۪ٹھ یہِ چھُ اکھ حِصہٕ بیٚیِس حِصَس کُن فریاد کران اے دوستہٕ یہِ چھُ تی ؤنِتھ شے حبہٕ خوتوٗن ارمان کھٮ۪وان کٔرمَے نہٕ زانٛہہ بندگی لۄکچار روٗم چھُم یاد پٮ۪وان ژےٚ کَوو گٔیے میٛٲنۍ دٲے فریاد مےٚ ژھُن لۄکچار ضایہِ کٔرِتھ وۄنۍ ٲسۍ مہربٲنی پٮ۪ٹھ یِکھ تہٕ بہٕ ما پھَسہٕ برونٛٹھٕ بیٚیہِ تبٲہی منٛز لۄکچار ہسا روٗد سورُے مےٚ نسا کٔر چٲنۍ بندگی یِژھ ژےٚ کَرٕنۍ ٲسٕے تِژھ ہیٚچِم نہٕ چٲنۍ بندگی کٔرِتھ یا مے منٛز ما ٲس کانٛہہ خٲمی وٲمی سُہ گوٚو غلط وَتَن پٮ۪ٹھ یہِ چھُ پُٹھٕ پٲٹھۍ اَتہِ پٮ۪ٹھ چھُ یہِ سَمجھُن کرٛیوٗڈ زبردست تہِ کیٛاہ گوٚو أمۍ کیٛاہ ووٚن یہِ ٲخری بنٛدَس منٛز أمِس دوٚپنَس کٔرمَے نہٕ زانٛہہ بندگی بہرحال کیٛاہ وَنہٕ اَتھ اَتہِ پٮ۪ٹھ
تو وۄنۍ مےٚ دوٚپ آز تۄہہِ بایَن سۭتۍ کَرو اَتھ پٮ۪ٹھ یہِ چھُ آسان اکثر یہِ چھُ مقبوٗلہِ آمٕے یہِ حب خوتوٗنُن کلام فریاد تہِ چھِ یعنی اَتٮ۪تھ چھَنہٕ کانٛہہ بحثو بٲزی اَتھ کلامَس پٮ۪ٹھ چلان کینٛہہ یعنی کانٛہہ ہے ہُتھ کٲٹھۍ چھا 7 چھا 6 چھا 3 چھا یہِ زَن اَسہِ بنیومُت چھُ اکھ عادتھا اکھ بحثو بٲزی کَرنُک تہِ چھُنہٕ اَتھ کلامَس منٛز یِوان زیادٕ لَبنہٕ کینٛہہ اَتھ یہِ چھُ موسوٗمیت ؤنِتھ کیٛازِ رسول میٖر صٲبن چھُ موسوٗمیت ؤنمٕژ پنٛنِس کلامَس منٛز یعنی فریادٕے یوت پنٛنِس معشوقس زارٕ پارٕے یوت پنٛنِس خۄدایس بس تَتٮ۪ن کانٛہہ دَبہٕ چھَنہٕ ؤنمٕژ تِمو کینٛہہ یا محموٗد صٲبن سُہ کَتہِ وٕچھُکھ نُنٛدٕ بانی ولو معشوق میانی سُہ تہِ چھُ فریاد کوٚرمُت تٔمۍ تَتھ منٛز موسوٗمیتٕے یوت ؤنمٕژ یِتھَے کٔنۍ چھُ واریاہ کلام چھُ یُتھ ؤنِتھ أمۍ سُنٛد چھُ بیٚیہِ تہِ کینٛہہ کلام سُہ یارٕ میانہِ یاوَن رایے منصرایے لوٗسُم دۄہ تَتھ منٛز تہِ چھِ فریادا أمۍ کوٚرمُت کیٛازِ اِنسان ہیٚکہِ فریادٕے یوت کٔرِتھ باقٕے چھُ یہِ قۄدرتس پنٛنٮ۪ن اَتھن منٛز کر ویٚژھِ سُہ یا کر گژھِ اَتھ منٛز اَسہِ منٛز تیُتھ محبت پٲدٕ تیُتھ شعوٗر پٲدٕ تہٕ ییٚمہِ ساتہٕ پتہٕ ذوالجلال کرمس پٮ۪ٹھ چھُ یِوان رحمس پٮ۪ٹھ چھُ یِوان تہٕ تٔمۍ سُنٛد رحم چھُ یی تہٕ مگر اَسہِ چھُنہٕ پرٛزناوُن تگان تَتھ تہِ کیٛاہ کرو نتہٕ چھُ ژۄپٲرۍ تٔمۍ سُنٛدُے فضل تٔمۍ سٕنٛزٕے رحمت تٔمۍ سٕنٛزٕے ربوٗبیت تٔمۍ سُنٛدُے آسُن چھُ سورُے کینٛہہ مگر أتھۍ چھُنہٕ اَسہِ یِوان کینٛہہ یہِ چھُ بوٚڑ بارٕ وجوٗہات چلو سلامت روٗزِو خۄشحال روٗزِو اللہ ذوالجلال تھٲینو سلامت اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دعا کران سانہِ خٲطرٕ تہِ پوٗرٕ عالمہِ خٲطرٕ تہٕ اَکُے تمنا چھُ مےٚ کہِ ہر کانٛہہ دِل گوٚژھ دھڑکُن ذوالجلال سُنٛد ناو بوٗزِتھ محبت گوٚژھُس اَتھ ناوَس سۭتۍ گژھُن سورُے کینٛہہ یہِ تہِ کرِ ہے اِنسان تہِ گوٚژھ أمسٕے پنٛنِس خۄدایَس خۄش کرنہٕ خٲطرٕ یہِ کَرُن اِنسان یِہوے چھُ مےٚ تہِ اکھ تمنا اکھ بس باقٕے چھُو تُہۍ میانہِ کھۄتہٕ زیادٕ سمجھدار سمجھن وٲلۍ علم تہِ چھُو پوٚرمُت تہٕ تۄہہِ کیٛاہ سمجھاوہو بہٕ تہٕ کٔرِو پنٛنِس خۄدایَس سۭتۍ بے پناہ محبت تہٕ آسِن اِجازت فی امان اللہ.